گُپن تِم، تِم یِمن گاسا نٮ۪بر کھیوٚن، ؤری ییٚلہِ گوٚو تِمن منٛز کیٛاہ پٮ۪وان دیُن۔ گُپن تِم، تِم یِمن گاسا نٮ۪بر کھیوٚن، ؤری ییٚلہِ گوٚو تِمن منٛز کیٛاہ پٮ۪وان دیُن۔ وۄژھٕر اکھ وٲرِشِنۍ گٲون 30 بس، ؤری ترٛٲوِتھ چھِمن دوٚیمِس ؤرِیَس۔ وۄژھٕر اکھ وٲرِشِنۍ گٲون 30 بس، ؤری ترٛٲوِتھ چھِمن دوٚیمِس ؤرِیَس۔ وۄژھٕر یا وُس دِیِن جٲیِز سراسر، برابر مادٕ یا نر برادر۔ وۄژھٕر یا وُس دِیِن جٲیِز سراسر، برابر مادٕ یا نر برادر۔ یِتھَے کٔنۍ 40 گٲون ژٕ تھاو یاد، وۄژھٕر یا وُس چھُ اکھ دیُن آو ارشاد۔ یِتھَے کٔنۍ 40 گٲون ژٕ تھاو یاد، وۄژھٕر یا وُس چھُ اکھ دیُن آو ارشاد۔ ؤری پتہٕ کُن زٕ یامت ترٛٲومٕتۍ چھِ، چھِ ترٛیٚیمِس منٛز دُسالا چھٲومٕتۍ چھِ۔ ؤری پتہٕ کُن زٕ یامت ترٛٲومٕتۍ چھِ، چھِ ترٛیٚیمِس منٛز دُسالا چھٲومٕتۍ چھِ۔ یِتھَے کٔنۍ 60 ییٚلہِ واتان شُمارس، ؤژھۍ دِنۍ سال ترٛٲوِتھ مالدارس۔ یِتھَے کٔنۍ 60 ییٚلہِ واتان شُمارس، ؤژھۍ دِنۍ سال ترٛٲوِتھ مالدارس۔ ؤری ترٛٲوِتھ چھُ دوٚیمِس منٛز تِمن پاے، بحمدللہ زکاتس منٛز دِنہٕ آے۔ ؤری ترٛٲوِتھ چھُ دوٚیمِس منٛز تِمن پاے، بحمدللہ زکاتس منٛز دِنہٕ آے۔ 70 یامت چھِ واتان اے ہُنر مند، چھِس ادٕ دِنۍ بہ تعلیٖمِ پیمبر۔ 70 یامت چھِ واتان اے ہُنرور، چھِس ادٕ دِنۍ بہ تعلیٖمِ پیمبر۔ مثنیٰ اکھ طبیعہ بیاکھ دیٖتن، زِ درگاہِ خدا مزدوٗرۍ نیٖتن۔ مثنیٰ اکھ طبیعہ بیاکھ دیٖتن، زِ درگاہِ خدا مزدوٗرۍ نیٖتن۔ مثنیٰ گوٚو ؤری پتھ کُن زٕ ترٛاوُن، چھُ ترٛیٚیمِس منٛز پتھ کُن پوٗر چھاوُن۔ مثنیٰ گوٚو ؤری پتھ کُن زٕ ترٛاوُن، چھُ ترٛیٚیمِس منٛز پتھ کُن پوٗر چھاوُن۔ طبیعہ گوٚو سُہ معنی خواب بوٗزِتھ، ؤری ترٛٲوِتھ سُہ دوٚیمِس منٛز چھُ روٗزِتھ۔ طبیعہ گوٚو سُہ معنی خواب بوٗزِتھ، ؤری ترٛٲوِتھ سُہ دوٚیمِس منٛز چھُ روٗزِتھ۔ یِتھَے کٔنۍ شیٖتھ ییٚلہِ واتان ژٕ تھاو یاد، مثنیٰ زٕے چھِ دِنۍ تی آو ارشاد۔ یِتھَے کٔنۍ شیٖتھ ییٚلہِ واتان تہِ تھاو یاد، مثنیٰ زٕے چھِ دِنۍ تی آو ارشاد۔ 90 یا متھ چھِ واتان، حُکُم کیٛاہ آو؟ طبیعہ محلہٕ وٲلِس دِنۍ ترٛےٚ کَن تھاو۔ 90 یا متھ چھِ واتان، حُکُم کیٛاہ آو؟ طبیعہ محلہٕ وٲلِس دِنۍ ترٛےٚ کَن تھاو۔ چھُ گٲون ہُنٛد گژھان ییٚلہِ ہتھ برابر، مثنیٰ اکھ طبیعہ زٕے مقرر۔ چھُ گٲون ہُنٛد گژھان ییٚلہِ ہتھ برابر، مثنیٰ اکھ طبیعہ زٕے مقرر۔ یِتھَے کٔنۍ پرٛٮ۪تھ 30ن دِ اکھ طبیعہ، دِیِن پرٛٮ۪تھ 40ن منٛز اکھ مثنیٰ۔ یِتھَے کٔنۍ پرٛٮ۪تھ 30ن دِ اکھ طبیعہ، دِیِن پرٛٮ۪تھ 40ن منٛز اکھ مثنیٰ۔